اوس۔ مگر دوستدارو، مےٚ پیوٚو سُہ بٲنٛدِوان یاد، یَتھ منٛز جناب زینب ٲس 6 رٮ۪تن قٲد خانس منٛز قید خانہٕ کڑان۔ بیمارِ کربلا اوس ڈُکرومُت مرگن۔ زجر بار اوس نہٕ تھوٚد ہٮ۪کان ؤتھِتھ بیمارِ کربلا۔ بس، قسم چھُ أمِس یہِ بیمارِ کربلا سُنٛد میٲنِس پرنس کُن وٕچھِتھ۔ چھُم پھیران سیما ہیٚرنم جگرس کباب جوشن سۄکھ نارٕ۔ بیمارِ کربلا سٕنٛدۍ ڈٔکۍ متہِ۔ زیارت شام نصیب۔ چھُم پھیران سیما کٔرنم جگرس کباب۔ سۄکھ نارٕ۔ بہٕ چھُس دپان، ژٔلۍ زِ دوٗر۔ سۭتۍ درویشن پھیٖرۍ زِ جنگلن، سۭتۍ درویش۔ دوستدارو، صاحبِ کلام ونان، بہٕ چھُس نہٕ ہٮ۪کان یہِ مُصیٖبت جناب زینب سۭتۍ کٔرِتھ۔ چھُس دپان، ژٔلۍ زِ دوٗر، مٔلۍ زِ سوٗر، پھیٖرۍ زِ جنگلن سۭتۍ درویشن۔ کٔرِتھ پار جامن بہٕ ژھٹہٕ نا۔ کٔرِتھ پار جامن ژھٹہٕ نا نار۔ بیمارِ کربلا سٕنٛز اسیٖری پھِران، مےٚ گوم یہِ دُنیا۔ ہے بیمار چھُ مجلس منٛز، تیٚلہِ دِمکھ بہٕ دعوت، اکھ اکھ بیمار تھٲے مےٚ سۭتۍ تعزیت۔ بیمارِ کربلا سٕنٛدِ ڈۄکہِ مَتہِ زانٛہہ نہٕ مَشَن۔ جِگر سوز خبرا مےٚ گٔیَم گوشَن۔ دِن دۄہ اَکہِ یزدَس اخبار، چھُ مرنَس تیار رسوٗل سٕنٛدۍ آل۔ ووتُکھ یَژ کال کڑان بدحال، وُنہِ چھُکھ نہٕ روٗدمُت کانٛہہ حال۔ مگر دوستدارو، کیٛاہ کران یزید بدکار؟ یزیدس گوٚو اثر تس یہِ خبر، بوزن آیہِ کڑِ فرمانو۔ ییٚلہِ یزیدس گوٚو اثر۔ ییٚلہِ بوٗزُن شامٕکۍ قید چھِ وُنہِ سوسنیمٕتۍ یَتھ قید خانس منٛز۔ یزیدس گوٚو اثر تس یہِ خبر ییٚلہِ۔ بس دوستو، أتی چھُس مضموٗن ترٛاوان۔ کیٛاہ ووٚن مےٚ یزید؟ تٔمۍ بدکارن دوٚپنو گٔژھِو۔ اے وٕچھِو، نیٖرِو یِم سید بھائی چھِ آسان۔ وٕچھِو بونہِ وانس مُترِتھ بر، وٕچھِو۔ اے دوستو، ییٚلہِ باندراٹھ آو بٲنۍ وانس منٛز، اتہِ کیٛاہ وٕچھُن؟ وٕچھِو بٲنۍ وانس منٛز رِتھ بر، زِندٕ چھا سید بایی کِنہٕ دِتُکھ جانو؟ ادٕ باندراٹھ بٲنۍ وان اندر، باند وٕچھنہِ آیی ونہٕ کیٛاہ طوٗفانو۔ کیٛاہ وٕچھ اتہِ أمۍ باندراٹھ؟ تٔمۍ باندراٹھ وٕچھ دوستدارو پیر۔ پران، پرٛٮ۪تھ بٮ۪مارس بخش شفایہِ کامل عطا۔ آمین۔ بٮ۪مارِ کربلا سٕنٛدۍ ٹکیمٕتۍ خۄدا کٔرِنو یہِ وَدُن قبوٗل۔ دَپان ییٚلہِ دوٚپُکھ یزیٖدَن، دوٚپُن، دیٖجہِ وَنہِ ہٲیِو۔ دَپان پرٛٮ۪تھ بامداد درٛاو دوست دارو بہٕ وَدٕ وانہٕ منٛز۔ مےٚ چھِ اُمید کانٛہہ چشمہ روزِ نہٕ وَدنَے۔ اس اصلا چھُ جناب زینب اَمہِ بٲنٛدۍ وانہٕ منٛز نیران۔ کیٛازِ بہٕ ٲسٕس یادگار جناب سکیٖنَس نا اَتھ بٲنٛدۍ وانَس منٛز دفن کٔرمٕژ۔ یزیٖدَس گٔے خبر، بہٕ اوسُس پرٛٮ۪تھ بامداد درٛاو بٲنٛدۍ وانہٕ منٛز۔ مگر جناب زینب چھِنہٕ مانان اَمہِ بٲنٛدۍ وانہٕ منٛز نیرُن۔ یزیٖدَن دوٚپُکھ، مےٚ چھِ پتہ جناب زینب کِتھ کٔنۍ نیرِ بٲنٛدۍ وانہٕ منٛز۔ دوست دارو، جناب میٲنِس پرنَس کُن وٕچھِو، صاحبِ برادران چھُ مجلس منٛز۔ یزیٖدَن کیٛاہ ووٚننَکھ؟ چھےٚ نوٗرِ اظہرس ماے سٕنٛدِس سرس سۭتۍ سٮ۪ٹھاہ۔ چھےٚ نوٗرِ اظہرس ماے سٕنٛدِس سرس سۭتۍ سٮ۪ٹھاہ۔ اے دوستو، کۭتیاہ رٔتۍ چھِ سبیا چھِ مجلس منٛز۔ اگر نہٕ تکلیف گژھِ، مےٚ سۭتۍ تھاوان تعظیٖم۔ آے تٔمۍ بدکارن دوٚپنکھ، گٔژھِو نیٖوٕ سُے ریشہِ چھوت سرٕ۔ اے دوستو، ییٚلہِ آو سر اننہٕ امام حسینُن اتھ بٲنٛدۍ وانس منٛز، بیمارِ کربلاہس پیٚیہِ بابہٕ سٕنٛدِس نظرس سرس کُن نظر۔ کیٛاہ ووٚن جناب زینبن؟ کیٛاہ کوٚر بیمارِ کربلاہن؟ کٔرِتھ سلام بابہٕ صاحبس نالے امام رٹے۔ ییٚلہِ بیمارِ کربلاہن وُچھ سر پننِس بابہٕ سُنٛد، امام زین العابدین روٚٹ پننِس بابہٕ سُنٛد سر نالہٕ متہِ۔ دوٚپنس، بابو، چھُم لول آمُت، ووتُم وُچھنس یژ کالے۔ اے باب، ژٕ کتہِ اوسم؟ از آوہم یژ کالہِ بیٚیہِ مُلاقاتس۔ مگر دوستانو، ییٚلہِ نیوٗن پننہِ پۄپھ تٔتۍ نِش، کِتھ کٔنۍ آیہِ بوے جناب زینبس پننِس بٲیِس؟ ادٕ آیے جان۔ یَژھ قٲلیٖنَس بیٚنہِ لٲگی۔ آیے یہ جان۔ اے دوزارو، جناب زینب درٛاے بُتھِ، کیٛاہ ووٚننس؟ بس دوزارو، جناب زینبن کٔر کٲم پننِس بٲیِس۔ اے دوزارو، اسیٖر گٔمٕژ بیٚنہِ جناب زینب۔ ییٚلہِ بٲے سٕنٛدِس سرس نِش وٲژ، گرٛاو کٔرٕن پننِس بٲیِس۔ ووٚننس بایو۔ ہے دوزارو، گرٛاو کٔر جناب زینبن پننِس بٲیِس۔ ووٚننس بایو، ژےٚ پادشاہ۔ کیٛازِ جناب زینبس چھُ مدیٖنہٕ واتُن واپس۔ ووٚننس بایو، چھا۔